برونٹھ کال ٲسۍ ونان تھپ تراو، برونٹھ کال ٲسۍ ونان پیالس تراو، یہِ پیالہٕ قٕصہٕ تہِ مۄکلووُکھ وۄنۍ تہٕ تھپ تراونُک مسلہٕ تہِ مۄکلووُکھ، وۄنۍ ژایہِ سٲنۍ رِشتہٕ وُنہِ ہوٹلن کُن. کیاہ حظ دٔلیٖل؟ دَپان وُنہِ چھِ اَسہِ رِنٛگ سٔرمٔنی کرنے. وٕچھو رِنٛگ سٔرمٔنی کیاہ چھِ. رِنٛگ سٔرمٔنی معنی گوٚو یُتھُے دۄن خاندانن پانہٕ ؤنۍ برابٔدی آیہِ، دۄن بچن پانہٕ ؤنۍ برابٔدی آیہِ، اَمہِ پتن چھِ أمِس لٔڑکس تُلٕنۍ وٲج تہٕ لاگٕنۍ کٔمِس؟ لڑکی. اور لڑکی تُلہِ وٲج تہٕ لاگہِ کٔمِس؟ لڑکس. یہِ چھا مُسلِمن ہٕنٛز کٲم کِنہٕ غٲرن ہٕنٛز؟ یہِ چھِ غٲرن ہٕنٛز کٲم. گوٚو اَتُت کوٚر اَسہِ پَنُن نِکاح سٹارٹ تَمہِ چیٖزٕ سۭتۍ یَتھ چیٖزَس نہٕ سون اِسلام اوس قطعی تہِ اِجازت دِوان کیٚنٛہہ. بیٚیہِ چھُ اَتُت غٲرت تھاوُن أمِس کورِ ہِنٛدِس بٲیِس تہٕ کورِ ہِنٛدِس مٲلِس. کَتہِ چھُ أمِس کورِ خٲطرٕ جٲیِز یہِ رَٹہِ أکِس غٲر محرم سُنٛد اَتھٕ پَنٕنِس اَتھٕ؟ یہِ چھا جٲیِز؟ وۄنۍ چھُ یہِ جٲیِز یُتھُے أسۍ یِمن دۄن بَچن پانہٕ ؤنۍ عقدِ صحیح کَرو، رِشتہٕ کَرو قۄران سُنت مُطابِق، تیٚلہِ چھُ جٲیِز. مگر ییٚلہِ یہِ لٔڑکہٕ چھُ أمِس کورِ وٲج لاگان، یہِ چھُ أمِس اَتھ اوٚنٛگجہِ کیاہ کَران؟ یہِ چھا جٲیِز کِنہٕ ناجٲیِز؟ یہِ چھُ ناجٲیِز. ییٚلہِ بُنیاد پیٚیہِ غلطہٕ سۭتۍ، پَتہٕ کھال تہٕ سُن سٕنٛدۍ پۄہر تہِ ژٕ، کُنہِ ساتہٕ یی بِنُل موموٗلی یُس زٕ بَٹا اَشار یا ترٛےٚ آسہِ، توتہِ پیٚیہِ ژےٚ یہِ بِلڈِنٛگ ؤسِتھ. یِہوے چھُ وجہ سٲنۍ رِشتہٕ چھِ وٕنکیٚنَس مضبوٗط گژھان. نمبر زٕ، دوٚیِم رسمن نیوٗ جنم. ییٚتہِ چھِ آز باضٲبطہٕ طور یِمو کارڈ بنٲومٕتۍ، کارڈ چھِکھ بنٲومٕتۍ کہِ خانٛدار چھُ کران نیٹ أکِس خانس منٛز، منٛزباگ چھُ پُلس، خانٛدارٮ۪ن چھِ کران نیٹ بیٚکِس خانس منٛز، پَتہٕ چھِ اِزِکول. یعنی اَسہِ لگو نِکھن منٛز وُنہِ میتھ تہِ لگو نا، وۄنۍ گوٚو نیٹ پُلس نیٹ اِزِکول ٹُو دِل. یہِ کیاہ گوٚو؟ یہِ کُس اِزِکول ٹُو دِل کیاہ گوٚو؟ یِمن دۄن اللہ تعالیٰ چھُنہٕ پَتہٕ دِل رَلاوان. اَتھ چھُ یہِ سَتہِ دُہۍ، اَتھ دِلَس چھُ کھنٛجہِ گژھان سَتہِ دُہۍ. ییٚلہِ نیٹ یَتھ خانس منٛز ترووُکھ، یورٕ ترٛوو کورِ بیٚکِس خانس منٛز، اِزِکولٹس منٛز چھِ یِم دۄنوے لٔڑکہٕ تہِ تہٕ لٔڑکی تہِ، یہِ چھُ تھوڑا سلایڈس منٛز ترٛاوان، یہِ چھُ سلایڈس منٛز ترٛاوان، تہٕ بَنیو کیاہ؟ بَنیو دِل. دَپان اَمہِ سۭتۍ گژھو کامیاب. تہٕ مےٚ کیاہ ووٚن اوٚتانۍ کامیٲبی کَتھ منٛز چھِ؟ یہِ اِزِکولٹن منٛز چھنہٕ کامیٲبی کیٚنٛہہ. بہٕ چھُس دَپان لٔڑکہٕ اگر دیٖندار چھُ، بیٚیہِ چھُ کوٗر دیٖندار، دیٖندار پٕلس دیٖندار اِزِکول ٹُو کامیٲبی. السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعة ضلالة وكل ضلالة في النار. قال الله سبحانه وتعالى وعاشروهن بالمعروف. وقال النبي صلى الله عليه وسلم يا معشر الشباب من استطاع منكم الباءة فليتزوج فإنه أغض للبصر وأحسن للفرج أو كما قال عليه الصلاة والسلام.
اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا هب لنا من أزواجنا وذرياتنا قرة أعين وجعلنا للمتقين إماما رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين الله تعالى سكون بے شمار حمد ثناء تو شکر یمی اللہ بزرگ و برترن تہ اس یت رچ مجلس اندر یکوٹے پانون جمع کر اللہ تعالی کرن سون سمن پن دربار قبول درود و سلام ایسن کائنات کس امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پہ یمو یت امت استام یہ دین اسلام واتنو حمد و ثناء تو درود و سلام پت یت پڑھن تہ سارنی معلوم چھو یہ مجلس تعلق تھاوان نکاح سے یہ چیز کرو اس ذکر کہ اگر اس مسلمان اسلام تو ایمان کے اعتبار رچھنا کمزور چھ مگر مکمل چھن اس ایمان مزن نبر درامت کی تو نچھ اسلام مزن خرجی گم سگو یت بھر کہ یم سن احوال تحالات چھ اسلام کے تئی تات مزن چھ مسلمان لبن یوان کمزور مگر نبر چھ لبن یوان یہ چھ اللہ تعالی سن فضل کہ اس مسلمان گاہے کمزور ہی تے چھ مگر چھ کیا تکیاز اچھو ساری اوپر مت لا الہ الا اللہ صلی اللہ علیہ وسلم ربن کرے یاو پنن بندن یہ مطالب یا ایوہ الذین آمنوا ادخلوا فی السلم کافر اے با ایمانو اسلام اسمز گزیو نو اڑی داخل کے بلکہ اسلام اسمز گزیو مکمل داخل گو یل ایکس انسان اس اللہ تعالی نی باڈی دس یہ جسم دیت یم دنوئی کھور گسن آسن اسلام کس دائرہ سرکلس اندر نبر نہ اچھو آخ اندر تو بیا کیا چھو بیا آخ چھو تو وچھو یہ چھنی کھج مجلس اگر یہ کان پیرنٹ یہ سوچ پننے جائے یا کان بچ یہ سوچ والز نماز تشن اس پران کیا موحد تشن اس کیا روز در تشن اس روزان کیا زکاة دن ویل تشن کیا حج و توفیق تشن رب دیوان کیا بل یہ نکاح کرو اس قرآن و سنت خلاف مگر اش نکاح مزن سو مجلس کرن مقرر اش نکاح کرن بروٹ یا عقد کرن بروٹ امس مولوی صاحب ضروری ونان کہ اس اش بچی تو بچس کیا بارن اتو چھ اسلام روزن یا اتو چھ اسلام یا لاوی ون میں اگر اس ایمان اعتبار کمزور چھ مگر چھ اس کیا اش اسلام اس مزن داخلی اللہ تعالی کرن اس مکمل داخل یمن دون بچن اگر اس عقد شرعی کرو یمن دون بچن اگر صحیح طریقہ سے اندر یہ نکاح دیمو انجام یمن دنونی بچن کرے کام یہ بھی حضرت اللہ جل شانہ بیچا مقصد کیا ہے یا تو مجلس مزن تو چاہے اڈیس گھنٹا سرو جو با اگر فجر استام تو پرنا مقصد چو فجر استام پری تیجی یا تو رشتہ سگست یہ تیور کام یہ بھی دن رب دزم جانہ یوسف سون عزیز شنا لڑکا زاہد مختار صاحب یم چا اس یمے ماشاءاللہ تبارک اللہ زاہد مختار صاحب اسد محمد زہتی طور یش مے پنن انتہی قریب یش مے اسمنو کہ یشو سون عزیز سون شفیق طرفیق امس عمل یست مے ونستا وچ سوچ مے دین اسلام کی تئی اللہ تعالی کرنس ات اسلام است ات دین است کرنس برکت رب جل جلالہ یم سان ہمشیر اسد ام زاہد صاحب سون نکاح گچ تم است بنوین دیندار رب جل جلالہ اور یس تم دین آسی تات مزن کرنس مزید ہوریر تو برکت رو اصل چھو وچن کہ یس یہ عقد چھو یس یہ نکاح چھو کوشش گژھ مسلمان کرن کہ از گسو یت مجلس مس ایجاب قبول کرن قران و سنت مطابق
کے مطابق قرآن تو بے سنت مطابق رسمو نیبر رواجو نیبر سانی عرف نیبر سانی کلچر نیبر اس گسو یمن دون بچن عقد کرن عقد چونا گنڈ کرن یہ آت گنڈ کرنس مز گچ آسن پاس لحاظ اس رب سن ام کلام بے گچ آسن پاس لحاظ محمد رسول اللہ صلی اللہ اللہ تعالیٰ کریمن دون بچن کامیاب اصل گھ ہمیشہ تون یاد دپن یل دون چیزن تو دون رز ٹکرن پان ون گنڈ کرو نا یہ گھس یوت مضبوط گھن رز گھس پن چٹن گنڈ گھس نل گھن تی نکاح اس ونو کہ اس یہ نکاح یہ گنڈ گھس یوت مضبوط گھن ون گھس یہ گنڈ یل گھن اس ونو یتس کالس یمن ون اللہ تعالیٰ حیات تھائے زندہ تھائے روئے زمینس پہ یمن دون بتن گھس اکس ستن رسر تو خیر ورتان توفیق دن رب العالمین سو نوبت گھس نو وات کہ انسان ون دہ رت بعد تری رت بعد نہ سکون تو قرار نیو شاید رب العالمین یہ سوری سکون یہ سوری اطمینان یہ سوری قرار اللہ تعالیٰ تھومت دین اسلام سوری قرار رسول اللہ صلی اللہ علیہ وسلم فرمو فرمکتن کہ المرأۃ لأربعین ژور چیز وچت ازیو تی کیا کران نکاح کران لمالها ولحسبها ولجمالها ولدینها مال گس امس کوری وچھن اور خاندان تی گس وچھن خاندانس مس کیا چھ وچھن شاباش مال چھو تہ پائی مالس مزن چھ پونس وچھن پونس کوتا چھ کوری نت کیا چھ کوری نن پونس نگر مگر نبی صلی اللہ علیہ وسلم فرمو امس ازیو کوری مال تی وچھن بے ازیو خاندان تی وچھان خاندانس مانے گو حسب نصب ازیز وچھان مول کیو چھس اخلاق والی چھا مو چھا اخلاق واجی ہمشیر چھسا ٹھیک بوئی چھسا ٹھیک یم چیز گسن گوڑ وچھن یہ سو اروی چھو ننان نت چھو نکاح برونٹ اک لٹن لڑکت لڑکی پانون سمکھان یہ چھو مستحب جو یہ چھو یہ آچن پروائی کیا البتہ الگ سمکھن چھن اجازت یم دنوئی بچ اگر سمکھن نکہ کی باپت یم گسن امس کوری مالس تھی سمکھن کوری ہندس بوئس تھی کوری ہندس مامس تھی سمکھن الگ کمرس مز الگ گراؤنڈس مز الگ پارکی مز الگ ہوٹلس مز بہنس یمن اسلام اجازت دیوان یل چھ خاندان تی وچک ون بے وجس خوبصورتی بے چھ چورم چیز سو گو بے وجس امس دین داری مگر نبی صلی اللہ علیہ وسلم فرمو پتا کامیابی کت مز چیز کس کری ذکر فرموک مال کامیابی نہ خاندان نہ کہین خوبصورتی کہین فرموک فز فر بذات دین کامیابی کت مز تکیاز مالچ برکت چھ کم سیت گسان خاندان چھ رتر بنا کم سیت خوبصورتی تی چھ اللہ تعالی کم سیت دیوان دین سو روی چھ مزمر تراج ام دین اسلام مگر عجیب طوفان تو عجیب المیا چھو تھی وچین آج سن رشتہ گئی سون نکاح گو سن خاندر گئی یم چھ ون غیر مسلمن سے تنس واریا زیادہ ون مشابت کر مین کت اگر تہ گوب لگہ مے دیزو تہ معافی آج شو اوتر کور مے کم تامت فون حس زو بجے تقریبا مے چھن پتا ویسے چھ آج کل فونن سرن یوان اگر اور کا ریکارڈنگ کری یہ چھ بوزان مگر یتھی مے فون تل یا تہ چھس بہ سنیومت کہ نت دس نہ یم فونن آواز کہ شخصن چھ اور تھمس کیا ایم کور مے اک سوال مے چھ امس تمے ساتن ونمت کہ یہ چھن صحیح یم ساتن بہ شامس گھر چھس واتان مے چھ یہی ریکارڈنگ یس بہ امس سوال جواب مشابت رنگ سرمنی معاملہ آج کل زیادہ پہم برونٹھ کال تھپ تر برونٹھ کال پیالس تر یہ پیال قس تہ مکلوک ون تو تھپ تر مسل تہ مکلوک ون ثائے سن رشت ون ہوٹلن کن کیا دلیل دپن ون رنگ سرمنی کرن وچ رنگ سرمنی کیا رنگ سرمنی مانے گو یتھی دون خاندان پان ون برابری آئے دون بچن پان ون برابری آئے ام پتن امس لڑکس تلن واج تو لاگن کمس لڑکی اور لڑکی تل وچ لاگ کمس لڑکس یہ مسلم کم کن گرن یہ گرن کم گو اتت کور اس پن نکاح سٹارٹ تم چیز سیت چیزس سون اسلام اس قطعی تی اجازت دیوان بیچو اتت گرت تھاون امس کوری ہندس بایس تو کوری ہندس مل
کتہِ چھُ أمِس کورِ خٲطرٕ جٲیِز یہِ رٹہِ أکِس غٲر محرم سُنٛد اَتھٕ پَنٕنِس اَتھٕ؟ یہِ چھا جٲیِز؟ وۄنۍ چھُ یہِ جٲیِز یُتھُے أسۍ یِمن دۄن بَچن پانہٕ ؤنۍ عقدِ صحیح کرو، رِشتہٕ کرو قۄرآن سُنت مُطابِق، تیٚلہِ چھُ جٲیِز. مگر ییٚلہِ یہِ لٔڑکہٕ چھُ أمِس کورِ وٲج لاگان، یہِ چھُ أمِس اَتھ اوٚنٛگجہِ کیاہ کران؟ یہِ چھا جٲیِز کِنہٕ ناجٲیِز؟ چھُ ناجٲیِز. ییٚلہِ بُنیاد پیٚیہِ غلطہٕ سۭتۍ، پَتہٕ کھال تہٕ سُن سٕنٛدۍ پۄہر تہِ ژٕ، کُنہِ ساتہٕ یی بِنُل موموٗلی، یُس زٕ بَٹا اَشاریا ترٛےٚ آسہِ، توتہِ پیٚیہِ ژےٚ یہِ بِلڈِنٛگ ؤسِتھ. یِہوے چھُ وجہ سٲنۍ رِشتہٕ چھِ وٕنکیٚنَس مضبوٗط گژھان، نمبر زٕ. دوٚیِم، رسمنیوٗ جنم. ییٚتہِ چھِ آز باضٲبطہٕ طور یِمو کارڈ بنٲومٕتۍ، کارڈ چھِکھ بنٲومٕتۍ کہِ خانٛدار چھُ کران نیٹ أکِس خانَس منٛز، منٛزباگ چھُ پُلس، خانٛدارٮ۪ن چھِ کران نیٹ بیٚکِس خانَس منٛز، پَتہٕ چھِ اِزِکول. یعنی اَسہِ لگو نِکھن منٛز وُنہِ میتھ تہِ لگو نہ، وۄنۍ گوٚو نیٹ پُلس نیٹ اِزِکول ٹُو دِل. یہِ کیاہ گوٚو؟ یہِ کُس اِزِکول ٹُو دِل کیاہ گوٚو؟ یِمن دۄن اللہ تعالیٰ چھُنہٕ پَتہٕ دِل رَلاوان، اَتھ چھُ یہِ سَتہِ دُہۍ، اَتھ دِلَس چھُ کھنٛجہِ گژھان سَتہِ دُہۍ. ییٚلہِ نیٹ یَتھ خانَس منٛز ترووُکھ، یورٕ ترٛوو کورِ بیٚکِس خانَس منٛز، اِزِکولٹس منٛز چھِ یِم دۄنوے لٔڑکہٕ تہِ تہٕ لٔڑکی تہِ، یہِ چھُ تھوڑا سلایڈس منٛز ترٛاوان، یہِ چھُ سلایڈس منٛز ترٛاوان، تہٕ بَنیو کیاہ؟ بَنیو دِل. دَپان اَمہِ سۭتۍ گژھو کامیاب، تہٕ مےٚ کیاہ ووٚن اوٚتانۍ کامیٲبی کَتھ منٛز چھِ؟ یہِ اِزِکولٹن منٛز چھنہٕ کامیٲبی کیٚنٛہہ. بہٕ چھُس دَپان لٔڑکہٕ اگر دیٖندار چھُ، بیٚیہِ چھُ کوٗر دیٖندار، دیٖندار پٕلس دیٖندار اِزِکول ٹُو کامیٲبی چھا کِنہٕ نہ؟ ییٚلہِ وۄنۍ دیٖندار اکھ بیاکھ آسہِ یَپٲرۍ بےدیٖن، اِزِکولٹ چھنہٕ کامیٲبی، باقٕے یہِ چھُ سورُے رَسمو سۭتۍ تُہۍ پَنُن رِشتہٕ برونٛٹھ پَکناوان. یِمو چیٖزو نِش بَچٲیِو پَنُن پان، اللہ جل و علا کَرِ یَتھ رِشتَس کامیاب و کامران، تۄہہِ تہِ تھٲیِن سلامت رۄبِ ذوال جلال. ساروی کھۄتہٕ بوٚڑ چیٖز، رسول اللہ صلی اللہ علیہ وسلم فرمو، اِذا تزوج العبد فقد استكمل الدين، ییٚلہِ بنٛدٕ نِکاح چھُ کران، أمۍ سُنٛد نٮ۪صف دیٖن چھُ مُکمل کران حضرت اللہ. وۄنۍ کوٗتاہ بَچاو؟ وۄنۍ بَچاو نٮ۪صف، وۄنۍ بَچاو نٮ۪صف دیٖنَس منٛز چھُس اللہ تعالیٰ کھوژُن، یِمن دۄنوٕنی بَچن دیٖن توفیٖق رۄبِ کاینات. اکھ نعمت، مےٚ چھُنہٕ پَتہ بٔچی ہُنٛد، اکھ نعمت یۄس سٲنِس عزیٖزَس اللہ تعالیٰ ہن عطا چھِ کٔرمٕژ اِسلام پَتہٕ، مُسلمان چھِ أسۍ سٲری. بیاکھ نعمت چھِ اللہ تعالیٰ ہن عطا کٔرمٕژ، یہِ چھُ توحیٖد سُنتَس پٮ۪ٹھ قٲیِم، یہِ چھُ رۄبَس زانان وحدہُ لا شریٖک، یہِ چھُ رۄبسٕے زانان کہِ دِنہٕ وول تہِ ژٕے، نِنہٕ وول تہِ ژٕے، عطا کَرن وول تہِ ژٕے، رِزق رَسان تہِ ژٕے، حاجت روا تہِ ژٕے، مُشکِل کُشا تہِ ژٕے. ییٚمِس رۄبَس پٮ۪ٹھ یُتھ ہیوٗ عقیٖد آسہِ، تٔمِس کَتہِ ترٛایہِ رۄب پَتھر؟ ترٛایہِ سا؟ وۄنۍ ییٚمِس شخصَس یہِ عقیٖد آسہِ رۄبا اولاد چھُکھ ژٕ دِوان، مگر فَلٲنۍ جایہِ چھُ بیٛاکھ کُس دَپان سُہ تہِ چھُ دِوان، أمۍ سٕنٛدِس عقیٖدَس منٛز چھا بِگاڑ کِنہٕ نہٕ؟ ییٚمِس یُتھ ہیوٗ عقیٖد آسہِ، یہِ چھُ رۄب پٮ۪ٹھ کَنۍ، یہِ چھُ دَپان بھایی اِس کو میں نے بنایا، یہِ بَندٕ میون، أچھ، کَن، زیو، تَمام پاٹٕس یِم چھِ میٲنۍ، مگر یہِ چھُ مےٚ ترٲیِتھ وٕنکیٚنَس غٲرَن ہٕنٛدٮ۪ن دربارن پٮ۪ٹھ گژھان، کَتہِ دِ أمِس کامیٲبی رۄبَس منٛز؟ لِہذا توحیٖد تہٕ سُنت چھُ نِکَس منٛز اہم، اللہ کٔرِن یِمن کامیاب دۄنوٕنی بَچن. یوٚتُتھ چھُ چوٗنٛکہِ مُختار صٲب أمِس سٲنِس عزیٖزَس والِد صٲب یَپٲرۍ چھِ رِکاڈِنٛگ وغیرہ تہِ گژھان، یہِ بوزِ سون عزیٖز، یہِ چھُ اَکثر اَسہِ نِش یِوان گژھان، أسۍ کرو أمِس گُزٲرِش کہِ گۄڈنیُک کہِ اگر أمِس نِکاح کَرُن چھُ، یَتھ نِکہَس منٛز تھایہِ یہِ یاد کہِ مےٚ چھُ نِکاح کَرُن ییٚمہِ باپَتھ میٲنۍ زِندگی گژھِ پاک تہٕ صاف بَناوُن ذاتِ ذُل جلالِ حضرت اللہ. وٕچھو تۄہہِ چھُ آز نِکھٕے ییٚتٮ۪ن، رۄخصتی ہُنٛد پروگرام چھُنہٕ مےٚ پاے تۄہہِ کر چھُ رۄخصتی ہُنٛد پروگرام، سُہ جُلیَس منٛز آسیا، سُہ اگستس منٛز آسیا، سُہ حجہِ پتہٕ آسیا، تہٕ کر آسہِ؟ بہٕ وَنہٕ گۄڈے نِکاح پٔرِتھ تھاوٕنۍ یہِ چھُ جٲیِز، گۄڈے نِکاح پٔرِتھ تھاوٕنۍ چھِ، مگر یہِ چھُ جٲیِز تیٚلہِ ییٚلہِ نہٕ تُہۍ زٕ خانٛدان یِمن دۄن رٮ۪تن منٛز، یِمن دۄن رٮ۪تن پیارُن چھُ، یِمن دۄن رٮ۪تن منٛز گٔژھِو نہٕ تُہۍ فِتنن ہٕنٛدۍ شِکار گژھٕنۍ کیٚنٛہہ. ییٚتہِ چھُ واریاہ نِکاح وٕنکیٚنس گژھان رۄخصتی برونٛٹھٕے، مگر تِم چھِنہٕ رۄخصتی تام واتان کیٚنٛہہ. کیاہ حظ دٔلیٖل؟ رِشتہٕ کیازِ ژوٚٹُکھ؟ اگر تُہۍ وجہ بوٗزِو نہ، تُہۍ ترٛٲیِو اَسُن. بہٕ چھُس دَپان کہِ لٔڑکہٕ گژھِ ہے وَنُن رۄخصتی برونٛٹھ، مےٚ حظ چھُ نِکاح پٔرِتھ أمِس بٔچی سۭتۍ، مگر بہٕ نہ حظ کَرے نہٕ أمِس بٔچی سۭتۍ نِکاح کیٚنٛہہ، بہٕ دِمس طلاقٕے. یہِ گژھِ ہے لٔڑکَس وَنُن وجہ کیاہ؟ اورٕ گژھِ ہے وَنُن تِکیازِ لٔڑکی نہ حظ چھُ نٮ۪ماز گُزار، یہِ گژھِ وَنُن لٔڑکی نہ حظ چھُنہٕ با اخلاق کیٚنٛہہ. ییٚلہِ أمِس وَنکھ ژٕ کیاہ حظ دٔلیٖل أمِس لٔڑکی سۭتۍ کیازِ چھُس وَنان بہٕ کرنہٕ أمِس نِکاح؟ تۄہہِ وارٕ کارٕ نِکاح پٔرِتھ، تۄہہِ عقد گوٚمُت، اَدٕ رۄخصتی چھِ کَرنہٕ یہِ کَرو رٮ۪تھ باد. یہِ چھُ اورٕ دَپان نہ حظ أمۍ سُنٛد مول حظ آو پٔتمہِ لَٹٮ۪ن سون، مگر سُہ حظ آو ژھرِوٕے اَتھو. کیاہ آو؟ گوٚو اَسہِ بَنو سُہ
وجہ نکاح ژٹنک کس رسم اس رسمن پہ نکاح یہاں ژٹنے مے وون توے تھی گڑے نکاح پریت تھون مے باسان یہ بہتر یہ بہتر مگر تیل یہ بہتر یل تھی فتنن ہند شکار گچھو اگر کن سات گوبر مول کور مل سن گرس تھروی اتھو آو ام سن یہ کیلہ پیٹ تلن چھا واجب نہ یہ واجب تو نہ یہ سنت اگر کن سات کور مول امس لڑکہ سن گھر آو تھروی اتھو امس چھا کیک ڈب تلن واجب کن سنت نہ چھ واجب تو نہ ات مزن گھن یم کنٹراڈکشن کرن پید کی نہ زن گھر اسس کہین امس کیا گچھے اگر یہ کیلہ ڈب انی کیلہ ڈبو ستن ٹک رشت سنگتر پیٹو ستن ٹک رشت تو وچو اس کچ سن حالت سن کیفیت کچ اوی چھس بہ دپان نکاح پریو زیادہ کالس گژھن گنڈ تھاون زیادہ کالس گژھن پیارن کی یت اس اوتر تو ہمسائے نا ہم نہ بہ کی یت اس اوتر اکس بچی چورن ورین نکاح پری کچن مگر رخصتی نہیں کی رخصتی نہیں کی سوور وری بات کیا گچھے امس بچی ونی گسن دبنا رخصتی گچھے گسن یہ کور مول چھ مرس مشیش تشی سوزان ہے ونی ہز گو وری کا من کرو رخصتی نہ ز کیا کرو ون چھ بکس بچی سی چھانا تے کرو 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 سوور وری ش چورن ورین چھ بچی پیارا کا رخصتی سوور وری بعد نکاح پرت ونس لڑکن مے چھن کرن یہ بچی ش دپان اگر مے چورن ورین گنڈت ہوس اگر مے ون یم یہ خاندان چھ مے ون اچھ ات کرن کی تہ پائی اگر تمس بچی ون بیکس خاندانس مز کرن تمس کتا پوچھ تاچ گس تمس چھ وریس گوڑ دین جواب ات کیا چھون شاکن نہ لہذا بوشس دپن زیادہ کالس گس نہ ات مز تھاون گیپ کی نہ چھ جو اگر سیم دون بچن پانو عقد کرو اصل چھ رشتہ عقد رخصتی چھ بیا چیز اصل چھ عقد یم دون بچن ہن اک اکس پٹن حلال گسن جائز طریقن مز سو چھ یم عقد سکن گسان اللہ نیمن کامیاب کامران بڑ بار دولت کرے رب عطا سگو کہ اللہ تعالی کرے من دونوں بچن ون سکون عطا اطمینان قرار آرام چین یہ چھنو کُن چیز اس یہ بس خالی قسمس نکاس مگر تل دی اللہ تعالی نک سکون یل نکا اس سکون ول کرم نکا شو اللہ تعالی برکت کرا برکت چ تل یل برکت ول سر نکا یل برکت ول سر نکا کرا یہ چا اس رات اس لڑکے تو لڑکی ٹینٹس مزن بہ زنان مستورات اس ٹینٹن مزن بہ رات یم کیا سم بوزا اچ تلاوت اس کنا تو نے چون کتھے کر دپیو نہ تلاوت نہ چ آسا اچ بے وچ نئی نئی سنگر کیا چ بروڈ کال اسم بزرگ بزرگ تم گیوان نہ پتہ اسم ٹی وی ان پٹی ما تات کشر چینل پٹ بروڈ کال آز چ تم تم اشخاص اس نظر گسان تم تم روئی چ اس نظر گسان اور یوزن ینگ جنریشن چ سن بچس دپان ریز کمایو مگر کمایو حلال وقت کمایو کپ بکر تمن گیون والین تہ دعا اخر نک اللہ تعالی ہدایت اس دین اسلام نمبر ز بے دینک اللہ تعالی یہ رزق کماون توفیق حلال وتو حرام وتو نہ رات چھم آسان گیون بوزا مرد تو زنان یکوٹے یل صبح ون بام چھنا گسان الصلاۃ خیر من النوم یم چھ تمی ساتن شونگا آنس پہ یمن پہ نیندر ضروری رات اس کیا اسم یم اس عبادت کرن رات اس کی نماز غلط کرن یم اس غلط کام متن رات اس ملوس یل صبح ون چا مؤذنن آلو کریا نئی کی نماز یہ نیندر کھچ بہتر کیا ام ساتن تھوس نماز سائیڈ اس ام ساتن چ ترون آرام دمان نات گس مون اندر اس رات گیون بول و یت رشت اس متن رات اس اسی گیون چلان ام پتن ون یہ کور مول یا گبر مول رخصتی ویز بچس اللہ تعالی کرنے آباد رب چ دبن کال پٹن کچو چے کال پٹن یہ پنن بچ بربادی مزن تروتن وکن اس چون نیرن وجن رب گرنے اللہ تعالی چن من ذہن کرنا اپ منی تو کیا رب فرماوان ان تنصر اللہ ينصركم یل سے رب اس کرک نہ مدد تل کری چ رب رب فرماوان فذکرونی اذکرکم ذکر میں یاد بکرت مانے گو اگر نہ میں یاد کرک بت کرت نہ سے یاد مانے گو اگر نہ میں مدد کرک بت کرنے سے مدد کی رب چا سانی مدد محتاج مدد مانے گو یہ شریعت چ یہ دین چ یہ اسلام چ تی کر فالو نماز چھ روز چھ زکات چھ حج چھ اخلاق کردار آداب یم کر پنس پانس اندر امپلیمنٹ کرنے چ کوشش اللہ کری چا مدد سو چاہے نکاح سو چاہے بے کا کام اس سو چاہے بے کا تجارت اس پرت کن چیز اس مز کری برکت رب جل جلال بکر دعا ربس اللہ کرن
یمن دونونی بچن سکون زندگی عطا، یمن دون بچن کرین اللہ تعالی کتھے سکون عطا، یوت یمن سکون اس عطا کرمت محمد رسول اللہ صلی اللہ علیہ وسلم بے اسن موج حضرت عائشہ صدیقہ رضی اللہ عنہ، کتھے سکون کرین یمن دون بچن، یمن دون بچن کتھ سکون اس اسلام ہسٹری چ باضابطہ طور وعدہ لکھان، نتہ چھو ابراہیم علیہ السلام تہ نکاح کرم، موسی علیہ السلام تہ نکاح کرم، یوسف علیہ السلام، یعقوب علیہ السلام، تمام یم تہ پیغمبر تمو کر نکاح، مگر یل محبت چ کات گئی، محبت مز آئی خالی یمن دون بچن ہن ذکر کرنا، اکھ چھ رسول اللہ صلی اللہ علیہ وسلم بیک حضرت عائشہ رضی اللہ عنہ، بہ کر دعا ربس اللہ کرین یمن دون بچن تیتھے محبت عطا۔ نمبر 3، یتھ جایہ یس مہرک مسئلہ گو، مہر گژھہ یہ امس لڑکس حق امس کور کن دین، مگر یتھے اس ایجاب قبول کرو یہ سوری مہر گژھہ کم سندس حقس مس، یہ گژھہ بچ اس چھ مالک ون بچ، یتھے اس ایجاب قبول کرو، واس پرن سد چھ نکاح گسان، نکاح چھ گسان ایجاب قبول سد یوزن رکن، یم ساتن اس ایجاب قبول کرو یم بہل چھا دہل چھا وٹ ایور کیا اس یہ سوری بن امس کور، خاندار گھس زہن تہ زبردستی کر خاندار ٹھیک اس میں اوتر مہر دت میں سی واپس، یہ امس خاندار جائز، اگر ون یہ دنیا مز زبردستی کرنس مز کامیاب گو، مگر دنیا چون ہمیشہ انسان چھ اک نت اک دہ یم دنیا بی آز کل کت پڑن چھ نیران سمجھی چھ نیوان، شاہ کھول والا دیا رب ذل جلال کنہ، یہ وچھو تھی پتم لٹن اس کنبلس مزن واقع گو، تم بچن ہسا پائے اچھ نیو، تمس ماج سان ہسا پائے اچھ نیو، اتھ عبرت لب، یہ غریب سے غریب شخص، غریب خاندان اخ، پانچن بین اخ بوئے، یل غریب خاندان اس وچان چھ نہ مکان روزن خاطر نہ پلو پوشاک تیو، ویو تھی یہ بوئے یمن گورنمنٹ ملازم بے جان پوسٹس پہ، تو ون تو میں یمن پانچن بین کزا خوشی ہے، اگر اس ونس تام 2024 تام غربت وچھنے ربن ونچن وچھن شاید یم کتیا خوش آسن، یہ مول موج کتا خوش ہے، تھی وچھو پگہ چھ بچس کرن جوائن کم خاطر، نوکری خاطر چھ گوڈنک دہ پگہ، نہ دود نہ دگ نہ چھ کہین پانچن بین کنی بوئے، شامت صاحب سہ کٹھس مزن شونگنی صبح دت حس دستک ات متھ بوئے، سوس کلیئر کلیئر اوس کان دودی نہ کان تکلیف نہ بلڈ پریشر نہ شوگر نہ تھائرائڈ نہ کین، بس پگہ چھ جوائن کر، یہ چھ کال شنگان پگہ تلنی رب ذل جلال، یہ چھ قیامت ادگی، یہ چھ قیامت یت کیا زندگی بنن کس بھروس، لہذا مسلمانن چھ یس تہ مسلمان پنی گھر واجن سن زیادتی کر تم چھ رب بت کرن جواب، اخ نکاح یت زن طلاق چھ نوبت وس تات اس یہ مسئلہ کہ ست دو اس گمت یہ پھر سال وغیرہ چھ گسان سون یہ مزن یہ پھر سال کن ستم سال وٹ ایور کیا گڈنک پانچ سات دہ مکلے سات دہ مکلے تھی کور ون وریو آئی نا پرمنٹلی ون چمس ات کرن وغیرہ امس آمت ہیر باب تش موج خاندار دروی تہ گوبرا یہ اوتر مہر دتی سی واپس اچھے دکانس لاگن امن وچ یہ بچی یور امس ہیر باپس پنس دے ٹٹ صاحب یہ مہر اگر تہ میں اوتر دتو یہ مون حق بہ کت پہ ہوں تہ خاندار ووتس اگر نا مہر دک واپس وت لٹا واپس یہ خاندار اگر یہ خاندار کڑت ثنس مز کامیاب گو نا مگر کامیاب یہ ٹوٹل دہن ورین یت کال زندہ ہے نا آخرت مز کت گھ جواب چھس نا دین ونس تک کس دہ گئی سات دہ ٹوٹل ست دہ باپ طلاق کت چلان یہ آج کل کا رشتہ یہ آج کل رشتہ مز انجام لہذا ضرورت چھ کامیبی اگر تہ دیو نا رب ذل جلال کامیبی چھ بس قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم اللہ کرین یمن دونونی بچن کامیاب تہ تہ کرین کامیاب یت مجمز دین تا رب ذل جلال بہ کر گزارش محترم مختار صبس تہ یوت اس کور ہند والد صبس سرتار صب تی یہ نورن اللہ نور یم بیٹھ پان موجود گرچہ یمن اس حق اصل امس کور ولی روزنس مگر یمو چنمت ام سن ماما جی یہ حض امس وکیل جوس پروا چھ کی البتہ بہ کر اعتراض ام سندس وکیل روزنس اگر نا والد صب یہ چائے موجود آ کی مگر والد صب موجود ام سز وکالت جائز ان شاء اللہ یہ ججس بتھ کن کیا
یس ججس بتھ کن وکالت کر ججس بتھ کن وکیل بے نا خاموش سہ کتہ کیس زین یمس وکیلس نا کلائنٹ سند ناو معلوم آس یمس وکیلس نا کیس پی آس سہ کرا ججس بتھ کن کت اس کٹس مز ونکس نکاح پران یہ جائز کہیں پرواہ نت ہو ٹینٹس مز نکاح پھر نت ہو مسجد مز پھر بھس دپان کہ بھس یمس وکیل سن کت کر اڑ وکیل وچان یل تم ون بچس کیا ناؤ تم پی یل تم مہار روٹمت کی دپان گڑ کر کنفرم ٹھیک موجود ثاو کورٹس مز ٹھیک موجود ثاو مجلس مز لہذا یہ مجلس عبادت یت من نفر آپ سہ گھس ویل پریپیئر تو وان بروٹ کال مولی صاحب تم کٹن مزن پہ آج الحمد للہ دروازہ یل بند بروٹ کال میں بوزمت اگر غلط آپ تیل منزو نا تھی اگر صحیح آپ تیل منزو دپان بروٹ کال ٹوٹل آسان تک شی نفر لڑکہ سند طرف ترے کور طرف بی کس مولی صاحب پریت کن جائے وات یہ آج کل تھی مولوی چھو نا وچان فیس بک اگر تھی کھولو نا ات نیتہ ایکٹر کی یہ کم یہ مولوی تو کر سر چکرال نئی نئی مولوی کیاز یم ریو زیٹرو کلس پہ تھو سوفیانت یہ کیا بنیاو بھس دپان ڈاکٹری متعلق ڈاکٹر اگر کان سفید کوٹ لاگ نا زہن ون کا ڈاکٹر اگر کان کرہن کوٹ لاگ نا زہ ونس نا سکھ وکیل مگر یم قمیض یزار لوگ بی لوگن واسکٹ تو بی تھون کلس پہ ٹوک تو ریچ اسو زیوٹ یہ کیا گو مولوی صاحب چاہے تم کلو ولو احد یاد مے بار بار ونمت تھی پتم لٹن پرن اخ شخص ات مسجد مزن نماز فجرس فجرس امام صاحب سور پہ زیوٹ کن سوٹ زیوٹ مگر امس بچارس یہ ماشاء اللہ نمازن ہند پابند یہ کران یہ زمین حوان کن امس بچارس دین پائے یتھ یہ صبح فجرس مسجد مزن ژاو مولوی صاحب گو لیٹ یہ بشریت بی مولوی صاحب نندر ات کیا پرواہ یتھ ات ساری نظر ترا امس داڑ شخص کن ہے مولوی صاحب یہ اندر کن دپان ہے بنا چھس بہ مولوی ہے مے نا چھ یاد کی یہ امس دپان نہ مول صاحب پاکس دس نہ بہ پرنا نا تھی کھسو بدل کھان کھسو امس نا پن یاد کہ مے کس حساب مگر جوڑ کیا چھس یہ بنو اٹھ پن مولوی یت ام فجرس نماز پرنو ام پر گوڈنچ رکھ کلو اللہ احد دوم رکھ پورن کلا اوز برابن نا یت نماز مولوی صاحب پندہ منٹ دیوان اس تک کس منٹ لگ تک لگ زمین یتھ سلام پھیر مقتدین تہ باسو نا شاید نماز لوگ نا ٹائما وائما کی امس مولوی تہ باسو اس مولوی بنو ام سات امس تہ باسو کہ یت گس اختلاف بہتر تو افضل یت مسجد مز نیر یہ پانے دپان دپان یتھ بہ مسجد مزن ون نبر درا بہ ووتس مسجد ہندس گیٹس پہ اور لوگ پکان کت ام نماز پکان یہ پہ آسان امام صبح زیٹھی پرنا امس نبری ونان ہے نماز دوست چھ چلان ژے چھ نماز پڑھنے ام ونک دمنک اندر مکلو مکلو نا امی لہذا اس چھ ونان کہ دین کس معاملس مزن چھ اس اکثر یمس خوش چھ گسان سو چھ دین کن معاملاتن مزن کات نا اس ونو کہ ات معاملس مزن گس یم چھ شنا فر آسن یم گسن بڑ حساس آس گوا گوا اس جو چھ نا موتب گوا گس نہ فاسق آسن کی گوا گس نہ بے نماز آسن کی گوا گس نہ ظالم آسن کی گوا گس نہ شرکس پڑن آسن کی گوا گس نہ بدعت چن کامن مز آسن کی یل تیت ہو گوا یو شرکس مز بدعاتن مز خرافاتن مز آس پتہ ون سہ اہن مولی صاحب قبول سہ ربن کورمت پان قبول تو سہ کت پہ کر بی سند طرف یہ وجہ کہ ایجاب قبول کرن مگر یہ مضبوط آسان اکثر چھ ونان نوش درائے خراب تو زام تو لڑکہ درائے خراب بچس ونان یم دنوے بچہ آسان دنوے بچ اصل اصل تو وچان یمو یہند طرف قبول چھنا کورمت تمن دیتو نظر تم کتیا چھ دین اسلام مز مزن پاب چھکن نا لہذا یہ عبادت چھ مجلس یت مزن گس معتبر نفر چھن اللہ جل و علا کر کامیابی محترم کیا چھ نا بس کر بہ گزارش یس یہ تہذ موکلا سردار صاحب بچی چھ امس تہ ون بہ کہ ژور کوالٹی کرزو تھی کوشش امس بچی مز گس پید گھنے کچھ بلکہ تمام مستوراتن مز اخ چونکہ مستوراتن عادت ممکن سان ماج کورم بوزان تہ سان ماج کورم نا یت مے یوتا یہ کال یت کشیر مزن گو بس وچان کہ یت کشیر مزن سان ماج کور اکثر کلاکار چھ زیادہ دین دار چھ یم کمی پاپ یمن ونیو تو یل نکاح والین گیون کس چھ ونن یمن آسی ٹپ آف دی ٹنگ یمن ونیو تو یل ون مہراج یی تم ساتن کیا چھ ونن یمن آسی یا یل یمن ونیو تو یل یم ساتن رخصتی آسی کوری کرن یمن کیا چھ گیون ونن یمن آسی کن ساتن منز خاندار بنت کن ساتن
ساتن ہند امس کور مول بنت دس گوبرا تعالیٰ ٹھیک کلمہ پورمت ات کم کنڈیشن ات کیا شروع تعالیٰ گوبرا ٹھیک سورے فلک سورے ناسیات گوبرا پیشنس کچو رکھ گوبرا خفتنس کچ رکھ گوبرا ابو بکر صدیق کس اس گوبرا محمد رسول اللہ سم کس اس یہ ونک بچن یم ساتن اللہ تعالیٰ بچہ نا دان بچہ شنگانی پہ امس یہ مول تو یہ موج آ شام ونان ہے اے دار یہ منع امس بچس نس ہاؤن شراخ شراخ ہاؤنس منع کورمت رسول اللہ صلی اللہ علیہ وسلم من ونان کرکھا کن یہ شراخ سن کر یہ بالکل غلط زیمز اس لفظ کڑکھنا اتھ کرام کاتبین تم لکھان ات یہ حساب چہ رب اور یہ شام بچس شنگن خاطر آرام تراؤن خاطر امس رانڈ سہ دلیل تو شالہ کاک سن دلیل ونان کن ساتن منزیس واقع محمد رسول اللہ امس یہ پرزان میون رحمت اللہ پیغمبر کن وچان اکثر کہ اس زن سن ہمشیر امس مزن گھن آن ٹور کوالٹی سانہ ماج کور بوزن یمن مزن تھی کوالٹیز آن گچ کوالٹی مسورات تو یہ کور گھن نماز پانچ وقت پران پران ان شاء اللہ نمبر زی کور گھن رمضان چہ روزہ تھوان نمبر ترے یہ کور گھن پنس عزت رچ کر تو نمبر ٹور یہ کور گھن یت یور روزن امس بنن ولس خاندار فرما بردری کر روزا ان شاء اللہ رسول اللہ صلی اللہ علیہ وسلم فرمو یمس کور مزن یم کوالٹیز آسن یم درواز کن خوش گسس جنتس اندر اچن تپیر دیس اجازت حضرت اللہ جل شان وان چھ لڑکہ لڑکہ چھ گڈن خاق یہ کر مہر ادا یس ملکنس الحمدللہ ادا کور دویم حق چھ امس لڑکس مختار صاحب ون تمس یونس صاحب چھ یجا یم تہ ونان تمن دویم حق چھ امس یہ گس سانہ بین سیتن ون بود باش سان پیار سان محبت سان مائی سان کت کرن غضب نہ شرارت نہ لڑائی نہ معمولی معمولی کتن پٹن گس نہ فساد بناو مجھ بوزمت دپان دون بچن ہن لڑائی کیا گئی وہرات سند رود مگر یہ تھی تو یاد وہرات کشیر مزے یوتن یہ بی کن جائے یہ وہرات کیا واللہ اعلم مجھ یہ تران فکر کہ وہرات گئی اگر سنوار رود آس پیوان یہ تہ نا پیوان یہ مان تو یہ دون بچن لڑائی سہ بان آس تتان تہ ترنان تہ مگر یہ روز وہرو سند رود تیل یہ دون بچن ہند یہ تکرار یا دون بچن ہند یہ مسکری پان ون یمن دون بچن ات روز اگر یہز ات تکرارس تو لڑائی مزن کچم نفر ثاو وائن روزنی وہرو سند رود یہ جنوری شین اس پتہ مارچس تم مکل سمجھ آوا لہٰذا دون بچن ہے کن ساتھ اتار چڑھاؤ زندگی مزن گھت سنبھالن پان تم دون بچن محبت تراون فطری ذات ذل جلال حضرت اللہ اللہ تعالیٰ منگو اللہ تعالیٰ کرین دونونی بچن کامیاب تہ تھین سلامت رب ذل جلال تہ کرین یہ رشتہ کامیاب پروردگار اللہ کرین تہ سارنی خیر عطا اخ مسئلہ کر بہ ڈسکس امہ پتہ کرو مجلس اختتام سہ گو یہ برونٹھ کال چھوتی اسمت چونکہ یہ رسم یت پہ مے اتان رنگ سرمنی متعلق کت کر برونٹھ کال اسمت یت پیالس تراوان تی صب یت جائے پیالس تراوان تو پیالس واللہ عالم یہ پیالس کیا سسٹم اسمت غالباً یم ساتن دون خاندان برابری اسمت پہ اسمت چائے انان نا ات مجمس مز وغیرہ پتہ اسم چائے چوان پتہ اسم انولپ تراوان ات مجمس مز ہاں سی گیا پیالس تراؤن تو مے چھن پتہ کوتا اسو تو تراو یہ کر بہ کلیئر یہ مے کلیئر کر اڑی تراوان رات اس خطبہ نکس اکس جائے تمو ون اکونزہ تہ تراو کیا تراوان اخ تراوان اکونزہ نت تراوان اکھ تہ کہہ نت تراوان کہہ شیت بہ دپا اگر کھانا بہہ شیت ترائے سہ کریا غلط یم کہہ شیت کیاز لک تراوان ات کس فلسفہ یتھے مے ات متعلق تھوڑا ریسرچ کور مے ون کم تان مجلس مز بزرگ اس تقریباً شیٹ ستھ شیت آ دپن ہے مول صب یہ کہان سن کہ منس مے ون تم کہان کم دن یہ نس پائے تم گمت شیت وری یل شیت ورس پائے کہان کم اس وہ وور تو ترہ وور تمس کت گئی پائے کہان کیا گان توے اس تم آپ بوزمت بہر قدل اس واز پران برو مولانا مبارکی صاحب رحمت اللہ اتنا بازر مجھے بوزمت مبارکی صاحب اس واز پران مگر مبارکی صاحب اس پائے کہ لوکن مزن اکت تو کہان مزن غلط یم سمجھان اکت تو کہہ گئی کہان سے کہ اور پتم لٹن پور تس نکاح تمو تھی ٹوٹل کہہ شیت روپیے مہر کوتا تمو تھی کہہ شیت روپیے مہر اس ون تمہ ہے کہہ شیت والا بیچنا دہ شیت تمہ تہ ذہنس مز کہان سے
یمو کہانی سند کہو سیتن چن رشتہ کامیاب گسان یل مبارک سبز شخص آو جمعہ دہ اکثر چیوا جمعہ دہ مولی سبز چھ پروپس 500 اتس گورت دعا اگر نہ مولی صاحب یمن 500 ہتن ایم سن نا ویت ایم دعا کرے ایم شخص چھ باسان مولی صاحب تے 500 چند سے کیم کر نہ دعا یہی کیفیت اس برونٹ تے یل مبارک سبز شخص آو دنس مولی صاحب مچ مز دت نس وٹ اتس گورت یتھ مبارک سبز گنزرو یم چھ اکھت کا وان کیا کر مبارک صبح یہ پائے کہ لوکن چن عقید صحیح مبارک صبح بڑ ذہین فقین بزرگ اللہ تعالیٰ کنس قبر پورن مبارک صبح گو کھڑا دون ونی ونی آو مین شخص آپ ایم دس مین روپ ہیت اکت بھارت کیا ون ایم دس مین روپ ہیت اکت ایم کیا پھٹرو ایم پھٹرو اکت کا لہذا بروٹ کال یہ پیالس تراون یہ رسمی وان ما رود سون رشتہ پیالس تام وان چھ بالٹین تہ کم گسان کن لہذا اس کرو رشتہ پن مضبوط قرآن و سنت کن بنیادن پہ یمن سان عزیزن ون نکاح کرنے آم تن دین زنتی نکاح تاکہ یہ نکاح گھس کامیاب سانہ ہمشر گھن کامیاب اللہ تعالیٰ تہ سارے صحت و عافیت مزہ بچی پرسمت کن پرسن وتھ تھو بیا گوا کس وتھس تھی حصب تھوت بیا گوا کس وتھس دھوت تہ کت بچی گھن پرسن اچھا یہ تھی ونو امس پنس موکلس دپ جس چون نکاح گسان زاہد مختار صبح سی دون گواہن ہند موجودگی مز کیا تھی چھوا پن نفس محترم زاہد مختار صبح زوجیت اندر بخشان باوز مہر 10 لاکھ روپیے یت مزن 10 لاکھ 15 ساس وصول گئی اور 65 ساس بقایا رقم سہ گھس رخصتی وزن وصول ٹھیک تمس ہیو تھی جواب اللہ تعالیٰ تھو تھی سارے صحت وقت.